محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ ابا بکر صدیق رضی اللہ تعالیٰ عنہس فرمو، ابا بکر، أسۍ چھِ وٕنۍ کمزور، ابا بکر رضی اللہ عنہ، أسۍ چھِ وٕنۍ قلیل تعدادس اندر، تُہۍ مہٕ کٔرِو حرمِ کعبس اندر پننہِ ایمانُک تہٕ اسلامُک اعلان۔ ییٚلہِ بار بار کوٚر اصرار، ابا بکر صدیق رضی اللہ تعالیٰ عنہن اجازت دیُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان زبانِ مبارک اوس اسلام اعلان کرنٕچ تٲڑ، ایمان اعلان کرنٕچ تٲڑ، کلمہ شہادت پرنٕچ تٲڑ، زن آو ظلمُک پہاڑ ؤسِتھ، یِہوٚے گوٚو سوار ابا بکر صدیق رضی اللہ تعالیٰ عنہس۔ یِم تہِ أنٛدۍ أنٛدۍ ٲسۍ، تِم گٔے ظلم کران ابا بکر صدیقس سۭتۍ۔ اکھ بدبخت نالایق گوٚو زیادَے پہم، ییٚمۍ پنُن کھۄربان کوٚڑ نٮ۪بر، ییٚمِس ناو اوس عتبہ بن ربیع۔ أمۍ کوٚڑ پنُن کھۄربان نٮ۪بر، یتھ کھۄربانس میخ آسہٕ، یُس کھۄربان میخو سۭتۍ اوس ؤلِتھ۔ أمۍ لوے رویہِ مبارکس ابا بکر صدیق رضی اللہ تعالیٰ عنہس اور زخمی حالتس اندر گٔے بے ہوش ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ یتھ قبیلس سۭتۍ اوس، تتھ قبیلس اوس ونان قبیلہ تیٖم۔ قبیلہ تیٖمُک فرد اوس حضرت ابا بکر صدیق رضی اللہ تعالیٰ۔ تِمن لٔج پتہ، تِم آیہِ بیچ بچاو کرنہِ، تِمو نیوٗ بے ہوشی ہٕنٛدِس حالتس اندر ابا بکر صدیق پنُن گرٕ۔ گرِ چھِ بِہِتھ پنٕنۍ موج أنٛدۍ أنٛدۍ، پنُن رشتہٕ أنٛدۍ أنٛدۍ پرٛاران۔ کر یی ہوش ابا بکر صدیق رضی اللہ تعالیٰ عنہس؟ تاریخ پٔرِو میانیو گوٚبرو، یُتھُے ہوش آو ابا بکر صدیق رضی اللہ تعالیٰ عنہس، گۄڈنیُک کلام آو زبٲنۍ پٮ۪ٹھ، دوٚپُن، ما فعل رسول اللہ۔ دوٚپُن، ما فعل رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ ؤنِو، کیٛاہ آو کرنہٕ میٲنِس دِل کِس قرار، میٲنِس چشمن ہٕنٛدِ شہجار محمد رسول اللہ صلی اللہ علیہ وسلم؟ اگر تِم چھِ صحیح سٲلِم، تیٚلہِ چھُنہٕ مےٚ پننٮ۪ن زخمن ہُنٛد پرواہ، تیٚلہِ چھُنہٕ مےٚ پننہِ لاینُک پرواہ، تیٚلہِ چھُنہٕ مےٚ پننہِ ظُلمُک پرواہ۔ موج چھِ أنٛدۍ أنٛدۍ، ییٚمِس ناو اوس سلمیٰ، ییٚمِس کُنیت اوس ام الخیر۔ أمۍ دوٚپ، یہِ چھُے لٔسۍ دام، دۄدٕ دام، زخمو سۭتۍ چھُکھ چوٗر گوٚمُت میانہِ گوٚبرا۔ یہِ دۄدٕ دام چےٚ، یہِ لٔسۍ دام چےٚ۔ عرض کوٚرُن، نہ کھٮ۪مہٕ توٚتام، نہ چٮ۪مہٕ توٚتام، یوٚتام نہٕ پننیو چشمو گۄڈٕنیتھ دیٖدار کر محمد رسول اللہ صلی اللہ علیہ وسلم۔ سلمیٰ ام الخیر چھِ ونان، دوٚپُن، گوٚبرو، مےٚ چھُنہٕ معلوٗم کتہِ چھِ تشریف فرما نبی آخر الزمان صلی اللہ علیہ وسلم۔ یورے چھُ ونان حضرت ابا بکر صدیق رضی اللہ تعالیٰ عنہ، یہِ چھُ ونان پننہِ ماجہِ، تُہۍ سمکھِو فاروق اعظم سٕنٛزِ بیٚنہِ، تٔمۍ سٕے آسہِ معلوٗم کتہِ چھِ تشریف فرما جناب نبی برحق صلی اللہ علیہ وسلم۔ مسلمانو، بہٕ چھُس مختصر کران بیان۔ گۄڈٕنیتھ چھَن فاروق اعظم سٕنٛز بیٚنہِ، ییٚمِس ناو اوس جمیلہ۔ یہِ چھَن گۄڈٕنیتھ مَٹہِ ہٮ۪وان، یہِ چھَن وَنان، بہٕ زانَن نہٕ ابا بکر، بہٕ زانَن نہٕ محمد صلی اللہ علیہ وسلم۔ ییٚلہِ سلمیٰ ام الخیر چھِ وَنان، بہٕ سوٗزُس ابا بکر رضی اللہ تعالیٰ عنہ، لہذا ؤنِو مےٚ ایڈریس، لہذا ؤنِو مےٚ پاے پتہ، کتہِ چھُ تشریف فرما محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ اطمینان بیٚہوان فاروق اعظم سٕنٛدِ بیٚنہِ رضی اللہ تعالیٰ عنہا، یہِ چھِ یِوان ابا بکر صدیق رضی اللہ تعالیٰ عنہس سہارا دِوان موج تہٕ فاروق اعظم سٕنٛز ہمشیر۔ امہِ پتہٕ چھِس واتناوان در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تاریخ ونان، یُتھُے نظر پیٚیہِ رسول اللہ صلی اللہ علیہ وسلم ابا بکر صدیقس کُن، چشمان مبارک نرمے، دل مبارک نرمیو، گریہ زٲری گٔے دۄشوٕنی طرفن جٲری، مگر رسول اللہ صلی اللہ علیہ وسلم سُنٛد اشکِ مبارک، چشمانِ مبارکو وُچھنہٕ پتہٕ گوٚو ابا بکر صدیق کرن عرض، بہٕ حض چھُس ٹھیٖک، مےٚ چھُ روے سُے یوت ظُلم تہٕ زیادتی نظرِ گژھان۔ عتبہ بن ربیعن لوے زیادَے پہم روے مبارکس، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ چھُ روے سُے یوت تکلیف محسوٗس گژھان، باقٕے چھُس بہٕ ٹھیٖک۔ ییٚلہِ تُہۍ صحیح سٲلِم چھِو یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ چھُنہٕ تیٚلہِ ظُلمُک کانٛہہ پرواہ، مےٚ چھُنہٕ زیادتی ہُنٛد کانٛہہ پرواہ۔ ابا بکر صدیق چھُ عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، انت مبارک، ادع اللہ، تُہۍ چھِو مبارک پیغمبر، تُہۍ چھِو متبرک پیغمبر، تُہۍ چھِو مقدس پیغمبر، تُہۍ چھِو محترم پیغمبر، تُہۍ چھِو کائنات خٲطرٕ تبرک سوزنہٕ آمٕتۍ، مبارک سوزنہٕ آمٕتۍ۔ میانہِ ماجہِ ہٕنٛدِ خٲطرٕ کٔرِو دعا یا رسول اللہ صلی اللہ علیہ وسلم۔ میانہِ ماجہِ چھُنہٕ وُنہِ دِل کھولمُت پروردگارن اسلام خٲطرٕ۔ میانہِ ماجہِ ہٕنٛدِ ہدایتہٕ خٲطرٕ کٔرۍتو دعا، پنٕنۍ مبارک دستِ مبارک کٔرۍتو کھڑا۔ میانہِ ماجہِ ہٕنٛدِ ہدایتہٕ خٲطرٕ کٔرۍتو زارٕ پار در دربارِ حضرت اللہ۔ مبارک پیغمبر صلی اللہ علیہ وسلم، یتھ تہِ چیٖزس نسبت یی دِنہٕ پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِ سنت مطہرہس کُن، سُہ چھُ مبارک۔